نیوز 18 کِس ڈِجِٹل پلیٹ فارمس پٮ۪ٹھ چھُ أسۍ تۄہہِ خیر مقدم کران۔ بہٕ چھُس فردوس کھاڈے۔ گراؤنڈ زیٖرو رپورٹ ہٮ۪تھ چھُس بہٕ اکھ دوٗر دراز علاقہٕ، یُس ضلع ڈوڈاہُک سب ڈِویژن گُندو چھُ۔ تتہِ چھِ أسۍ أکِس علاقس منٛز، چِلی علاقہٕ، چِلی ٹاپ چھُ، تتہِ چھِ أسۍ آز یہِ گراؤنڈ۔ لیکن أسۍ یتھ جایہِ چھِ، یہِ چھُ سپورٹس سٹیڈیم چِلی۔ تہٕ تُہۍ وٕچھِو، ییٚتہِ چھِ آز یوٗتھ یُس ییٚتہِ چھِ، تِمن کِژھ چھِ اکھ ٹورنامنٹ آرگنایز آمُت کرنہٕ۔ تہٕ یَو ٹورنامنٹ سۭتۍ چھُ اکھ میسیج گژھان پوٗرٕ علاقس، پوٗرٕ ڈسٹرکس، پوٗرٕ تحصیلس، پوٗرٕ سٹیٹس کہِ ڈرگس فری سوسایٹی کِتھ آسہِ اَسہِ کرٕنۍ۔ اَسہِ سۭتۍ چھِ ییٚتہِ ایکس سرپنچ منیٖر صٲب سیٹھ، کیونکہ یِمو کٔر اَتھ ڈرگس فری یُس چھِ سوسایٹی، اَتھ پٮ۪ٹھ کٔر یِمو واریاہ کٲم۔ تہٕ اَسہِ وٕچھ یِم گٔے کُنہِ حدس تام کامیاب۔ لیکن یوٗتھس چھِ ییٚتہِ اکھ گِلہٕ، ییٖتیٛاہن تہِ ییٚتہِ لیڈرشپ چھِ، ییٖتیٛاہن تہِ ییٚتہِ لُکھ چھِ، تِمن پٮ۪ٹھ کہِ کیٛاہ یتھ گراؤنڈس تام ہیٚکہِ ہے نہ روڈ یِتھ۔ یہِ کرو أسۍ آز منیٖر صٲب شیخس سۭتۍ کتھ۔ تہٕ بہٕ وَنہٕ کیمرا مینس تھوڑا نزدیٖک یِن۔ شیخ صٲب، کیٛاہ چھُ وَنان تُہۍ؟ یوٗت خوٗبصوٗرت جاے چھِ یہِ، تُہۍ وٕچھِو گریٖنری کۭژاہ چھِ، ژوروٕنی طرفہٕ وٕچھ اَسہِ پہاڑ چھِ، یِم کُلۍ چھِ، یِم چھِ بیان کران کہِ بہٕ چھَس واریاہ خوٗبصوٗرت جاے۔ ییٚتہِ گژھن سپورٹس ایکٹیویٹیز گژھٕنۍ، ییٚتہِ گژھن بیٚیہِ ایکٹیویٹیز گژھٕنۍ۔ کیٛاہ تُہۍ ہیٚکوا یوٗتاہ روڈ اننٲوِتھ؟ کیٛاہ ییٚتہِ یِم ٹورنامنٹ آرگنایز چھِ گژھان لٔگمٕتۍ، اَوٕ پٮ۪ٹھ کیٛاہ میسیج چھُو تُہۍ دیُن چاہان؟ شُکریہ فردوس بھائی۔ یَتھ ٹورنامنٹ چھِ یِم 88 پٮ۪ٹھ گژھان۔ ییٚتہِ اوس کرناوان گۄڈٕنیتھ شیخ صٲب ٹورنامنٹ، تَتھ بعد کرنٲے مےٚ کنٹِنیو 15 ٹورنامنٹ۔ اور بہٕ اوسُس سونٛچان یہِ گژھِ تِمو سۭتۍ ایکسپلور، لیکن بدقسمتی تَمہِ دۄہ اوس نہٕ نیٹ ورک تہِ کینٛہہ نہٕ، نہ اوس سوشل میٖڈیا، نہ اوس کُنہِ ایکسپلور گژھان، نہ ٲس کُنہِ ایویرنیس گژھان، اس لیے روٗز یہِ پتھ پتھ۔ تہٕ آز چھُ تقریباً ییٚلہِ یہِ ودھایک سون بنیو، دلیپ سنگھ پرہار، أسۍ ٲسۍ بدرواہ کانسٹیچُونسی سۭتۍ، تَمہِ دۄہ کرنایہِ اَسہِ یہِ سڑک سینکشن، سۄ بناونایہِ دلیپ سنگھن، تٔمۍ سُنٛد چھُس بہٕ شُکریہ کران۔ بنٲوِن 4 کِلومیٖٹرن تام، 5 کِلومیٖٹرن تام۔ تَمہِ بعد آو جنگلات۔ جنگلات ووٚن اَسہِ کہِ تَتھ اوس NOC اَنُن۔ ٹینڈر چھُس کٔرِتھ، BL construction چھُ یَتھ ٹھیکہٕ در۔ تہٕ اگر اَکہِ دۄہ NOC آیہِ تہٕ بیٚیہِ دۄہ لَگہِ یَتھ مِشیٖن۔ یَتھ چھُنہٕ تہِ کینٛہہ تہِ، کیٛازِ دِلہِ گوٚژھ سینکشن اَنٕنۍ کٔرِتھ کینٛہہ۔ 2 کِلومیٖٹر چھُ بَناوُن تہٕ یَتھ اَنُن ییٚتہِ جنگلہِ تام یی تہٕ سروے چھَس گٔمٕژ۔ تہٕ مۄختصر گوٚو 40 کُلۍ چھِ أسۍ یِوان، 30 آسنَس یِوان، تِمَن ہُنٛد کیٛاہ بَنہِ، سُہ ہیٚکہِ گورمٮ۪نٛٹ ؤنِتھ۔ اس لیے کوٗشِش کَرو أسۍ پنٛنِس کنسرنِنگ MLA یُس چھُ، مہراج ملکَس، تہٕ سٲری مِلِتھ، بغیر مذہب و ملت، بغیر ذاتیات، بغیر کسی لحاظ کے گژھو تٔمِس نِش أسۍ، تٔمِس وَنو کہِ یارٕ، یَتھ دِ اَسہِ NOC اَننٲوِتھ، تاکہِ أسۍ کَرناوو اَتھ کٲم جلد از جلد۔ یَتھ چھِ کُشاد کَرنٕچ واریاہ ضروٗرت۔ یَتھ چھِ یوٗتاہ بِزنس، یَتھ یوٗتاہ اِنکم چھِ یہِ کانٮ۪ن ہٕنٛز، یِم ہیٚکن ییٚتیُک ٹِپرٕ ہُنٛد ٹِپر ییٚتیُک سوٗزِتھ، اور کروڑن ہُنٛد بِزنس چھُ ییٚتہِ۔ اور یہِ تیٚلہِ گژھِ سون روزگار بَنہِ، ییٚلہِ ییٚتہِ روڈ واتہِ۔ تہٕ کوٗشِش چھِ أسۍ کران، باقٕے یِم چھِ تھرٛوٗ پنچایت میں کام کرے، 2011 منٛز اوسُس بہٕ سرپنچ، تَمہِ دۄہ اوسُم اکھ یا زٕ یِوان PMAY، مےٚ بناونٲے 310 یِمن ؤرین منٛز۔ وۄنۍ چھِ آمٕتۍ بیٚیہِ، کیٛاہ چھِ وَنان، PMAY تہٕ یِم چھِ لگاتار سٲری اَسہِ ڈیولپ کوٚرمُت۔ ہر گامَس منٛز چھِ اَسہِ ٹایِل لٲجمٕژ، ہر گامَس منٛز چھِ سورُے ڈیولپمنٹ گٔمٕژ، لیکن مسلہٕ چھُ اصلی ڈیولپمنٹُک کہِ یہِ ایکسپلور کَرُن تہٕ یَتھ منٛز یی روزگار بَچَن اور یَتھ منٛز ییٚلہِ یِم گِنٛدَن، یِم روزن ڈرگس نِش دوٗر، یِم روزن نشہَس نِش دوٗر۔ یِم کنٹِنیو یِمن یہِ میلہٕ آسہِ، گِنٛدنُک پروگرام آسہِ، کھیلو انڈیا تھرٛوٗ چھِ ہندوستان کرناوان یوٗتاہ پونٛسہٕ خرٕچ، تِم بناون ییٚتہِ بِلڈِنگ بناون، کیٛاہ کیٛاہ کرن، روزگار یی بچن، یا ییٚتہِ تھاون گُرۍ لُکھ، ییٚتہِ گژھن یِم چھِنہ یِم ٹوٗرِزم وٲلۍ، ٹوٗرِسٹ، تِم کھسن ہیوٚر، ییٚلہِ ہیوٚر وٕچھن، وِزِٹٲرٕس، ییٚلہِ ہیوٚر واتن یِم، ژھِتہٕ گوٹھ تَتہِ وَنان، ییٚتہِ گاڈَن نِش گژھن، اَتھ گژھن سیرَن، تَتیُک واتن اَتھ لاکڑِ، یہِ کوٗتاہ روزگار بَنہِ؟ بِلکُل۔ اس لیے میون چھُ یہِ نظریہ تمام یا ییٚتہِ کٮ۪ن پننٮ۪ن، ییٚتہِ وَنہٕ بہٕ کہِ اگر تُہۍ بال پدری وٕچھِو، کوٗتاہ ہاے آلٹِچوٗڈَس پٮ۪ٹھ چھُ، کوٗتاہ سطح سمندر نِش لگ بگ 2500 سُہ دوٗر۔ تِژھ جاے اگر ڈیولپمنٹ گژھِ، تِژھ جاے اگر ڈیولپ کرنایہِ ایوب صٲب، کیٛاہ یہِ چھُ بالکل نیرو روڈس منٛز، بالکل نزدیٖک چھُ، آبٲدی نزدیٖک چھُ، کیٛاہ یِم ایریا ہٮ۪کن نہ ڈیولپ گٔژھِتھ؟ ییٚتہِ ہٮ۪کہِ نہ سٲنۍ بچہِ ٹوٗرِزمس پٮ۪ٹھ پونٛسہٕ کمٲوِتھ، اَن ایمپلایڈ یوٗتھ یُس چھُ؟ چھُ پتہ کہِ یہِ سوسایٹی چھِ، اَوُک چیئرمین اوس ایوب صٲب، جنرل سیکرٹری اوس محبوب صٲب، اَوُک سیکرٹری اوس ہمون جماعت علی آغا صٲب، یُس فائر برینڈ چھُ۔ تہٕ یِمو چھُ لگ بگ یہِ چھِ سوسایٹی بنیمٕژ 91، 95، 95 منٛز۔ تو وائس چیئرمین اوسُس بہٕ ییٚتیُک تو دورُک۔ لیکن تو دورس منٛز تہِ آیو واٹر شیڈ اکھ، سُہ کرنایو تَتھ تھرٛوٗ، اتہاسِک روزیو سُہ کٲم۔ جایہِ جایہِ لگنایہِ سکوٗل وغیرہ سورُے کینٛہہ۔ تو دور یعنی پتہٕ چھِ 30، 35 ؤری گٔے تَتھ کَتھِ۔ تہٕ 35 ؤری بعد پاتھیو ایوب صٲبَس موقعہٕ یہِ ایکسپلور کَرنُک۔ لہذا اَسہِ تہِ دِیِو ٹایم، تہٕ أسۍ تہِ کَرو اِنشاء اللہ ایوٗب صٲبنی اَتھ نیترُتو منٛز، تٔمۍ سٕنٛدی قیادتس منٛز کَرو، جماعت علی صٲبنِس قیادتس منٛز کَرو أسۍ اَکھ عیٖد میلہٕ تہٕ أسۍ تہِ کَرو ایٚکسپلور۔ اَدٕ کیٛازِ دِن نہٕ یِم اَسہِ؟ کیٛازِ دِن؟ أسۍ دِمو ساتھ، أسۍ کَرو ایٚکسپلور اَتھ۔ شُکریہ، یِم ٲسۍ ایٚکس سرپنچ منیٖر صٲب شیخ۔ یِہُنٛد چھُ اکھ میسیج کہِ ییٖژاہ ہن ڈیولپمنٹ اَسہِ یَتھ ایریاہَس کٔر، اَسہِ چھُ لگان کہِ اَسہِ چھُ وۄنۍ ضروٗرت ڈیولپمنٹ کرنٕچ، کیونکہ یہِ روڈ کنیکٹِوِٹی، یہِ چھِ اگر یَتھ سۭتۍ یہِ کنیکٹ گژھِ، یَتھ گراوُنٛڈَس سۭتۍ کنیکٹ گژھِ، میٖڈوز چھِ ییٚتہِ، گرٛیٖن، لش گرٛیٖن چھِ ییٚتہِ، بیٚیہِ چھِ ییٖژاہ ہن تہِ بالکل آبٲدی سۭتۍ چھِ یہِ ایریا، یَتھ چھِ اکھ، اگر ایٚکسپلور یی کرنہٕ تہٕ اکھ رٕژ جاے ہٮ۪کہِ بٔنِتھ یہِ۔ لیکن وٕنکیٚن چھِ اَسہِ ییٚتِکۍ یِم لیٖڈرشِپ چھِ، ییٚتِکۍ یِم لیٖڈر چھِ، یِمن چھِ أسۍ گُزارِش کران، ییٚتیُک یوٗتھ چھُس گُزارِش کران کہِ یَتھ کٔرِو روڈ کنیکٹِوِٹی، تاکہِ یوٗتھ کرِ زیادٕ سے زیادٕ یِمن پروگرامن منٛز پارٹِسِپیٹ اور ڈرگ فری سوسایٹی۔ میں ہوں آپ کا میزبان سعید منظور۔ اس وقت ہم موجود ہیں زعفران ٹاؤن پامپور میں۔ اگر ہم اس علاقے کی بات کریں گے، زعفران کے لیے مانا جاتا ہے، لیکن پچھلے کئی سالوں سے اگر ہم دیکھیں گے، جو زعفران کی پیداوار ہے، اس میں نمایاں کمی درج کی جا رہی ہے۔ اگرچہ یہاں پہ بور ویلز بنائے گئے تھے آبپاشی کے لیے، لیکن ابھی بھی وہ کارآمد نہیں ہے، جس کی وجہ سے دن بہ دن یہ جو صنعت ہے، یہ زوال پذیر ہو رہی ہے۔ ہمارے ساتھ MLA Pampore retired justice Hasnain Masoodi صاحب موجود ہیں، ان سے بات کریں گے۔ مسعودی صاحب، خیر مقدم ہے آپ کا ہمارے اس پروگرام میں۔ آپ مجھے بتائیے، جو بور ویلز بنائے گئے تھے زعفران کی سنچائی کے لیے، لیکن ابھی تک وہ کارآمد نہیں بنائے گئے ہیں۔ آپ نے کہا تھا کہ ایک کمیشن بھی بٹھایا جائے گا اس پر، لیکن ابھی تک کچھ ہوا نہیں ہے۔ تھوڑا بہت۔ دیکھیے، جو سیفران مشن ہے، یہ تو ایک، جیسے میں پہلے بھی کہا، جو زمینی حقائق ہے، یہ تو ایک ٹوٹل فیلئر ہے۔ 130 کے قریب یہاں پر، دیکھیے، دو کمپوننٹس تھے سیفران مشن کی۔ ایک تھا ریجوونیشن کا، کہ اس کا پھیلاؤ ہوگا اور علاقوں میں ہم ترغیب دیں گے تاکہ زعفران کی کاشت ہو، اور دوسرا تھا ریجوونیشن، اس کے تھا سپرنکل اریگیشن کا۔ یہ دیکھا گیا تھا کہ اگست اور سپٹمبر کے مہینے میں بارش کم ہونے کی وجہ سے سیفران کی جو پیداوار ہے وہ متاثر ہوتی ہے، اور یہ سمجھا گیا کہ ایک سپرنکل اریگیشن کے ذریعے ہم یہ پانی جو بارش میں قلت ہے وہ ہم دور کریں گے، اس کی جو مشکلات ہیں وہ دور کریں گے، مشکلات، اور زعفران کی خاطر خواہ پیداوار۔ اب دیکھیے، 22,500 کلو گرام یہاں پر پیداوار ہوتی تھی زعفران کی، اور یہی سمٹ کے 2-2.5 ہزار کلو گرام پر آ گئی، 2-2.5 ہزار کلو گرام پر آج کی تاریخ میں آ گئی۔ جو ریجوونیشن کا پروگرام تھا وہ بھی فیل ہوا۔ ہم کہیں پر بھی نشاندہی نہیں ہوتی کہ کس علاقے میں ریجوونیشن ہوگی، کہاں نئی کاشت ہوگی، بلکہ جو علاقے لائے گئے وہاں پر سیفران ہے ہی نہیں، جیسے پاری گام میں سیفران کا، اور جو ویلز ہیں وہ ویلز میں کوئی بھی ایک آپریشنل نہیں ہے۔ سپرنکل اریگیشن، جیسے کہ آپ جانتے ہیں، خود جانتے ہیں، اس کا کوئی نام و نشان ہی کہیں نہیں۔ یہ ٹوٹل فیلئر ہے، اور اس فیلئر کو اب کیا کیا جا رہا ہے کہ اب کوشش کی جا رہی ہے کہ اس فیلئر مشن کو، جو کہ بالکل آپریشنل نہیں ہو سکتا ہے جب تک کہ ہم وہ اسباب نہ جاننے کی کوشش کریں کہ جس وجہ سے یہ 130 کے 130 ویلز فیلئر ہوئے، ایک جگہ بھی سپرنکل اریگیشن کا اہتمام نہیں کیا گیا۔ تو جب تک کہ ہم وہ اسباب نہ جانیں، کیا وجوہات تھی، اور اس کے بعد ہم حکمت عملی اپنی مرتب کریں گے، لیکن ایسا نہیں کیا جا رہا ہے۔ مجھے توقع تھی کہ اس میں بالکل ایک ان ڈیپتھ دیکھا جائے گا اور کہ کیا وجوہات تھے۔ دیکھیے، بلیم گیم کی بات نہیں، ہم نہیں چاہتے ہیں کسی کو ٹھہرے میں کھڑا کریں۔ ہم چاہتے ہیں کہ اگر 411 کروڑ پرائم منسٹر سیفران مشن کا رقومات یہاں آ گئی، تو اس رقومات کا ہوا کیا؟ اب یہ آج کی تاریخ میں آپ دیکھیے جناب، یہ 37 کروڑ کی فیسلٹی یہاں بنی ہے جہاں پر میں کھڑا ہوں، اور یہ ایکسپیکٹیشن تھی 2-2.5 ہزار، 3,000، 4,000 کلوگرام سیفران یہ ڈیل کریں گے ہر سال۔ ہر سال جیو ٹیگنگ وغیرہ 4-5 ہزار کی اور اس کی مارکیٹ ہوگی۔ آپ حیران ہوں گے، مجھے لگا 20 کلوگرام سے کم اس سال ہوئے۔ یہاں کے جو آپ کو اپنے ذرائع یہاں کے ہیں، وہ کہیں گے 20 کلوگرام اس 37 کروڑ کی فیسلٹی میں اس سال آئے GI tagging وغیرہ کے لیے جو کرنا تھا، جو مارکیٹ ہوا اس کے ذریعے۔ ہمیں یہ امید ہماری تھی کہ سارا سیفران ہمارا مارکیٹ ہوگا، باہر کے ملکوں میں ہوگا، جو اس کی جو کیا نا کوالٹی ہوگا، کوالٹی کے بارے میں کوئی شک شبہ سے بالاتر ہوگا۔ لیکن لوگوں کا یہ اعتماد، دیکھیے، 20 کلوگرام ہے، ایک تو یہ کہ ہے ہی نہیں سیفران کی، دوسری بات یہ ہے کہ یہاں لوگ یہاں کی طرف کیا وجوہات ہے، وہ یہاں کا رخ کیوں نہیں کرتے؟ تو جناب، ضرورت اس بات کی ہے کہ سیفران مشن کا ایک ان ڈیپتھ جائزہ لیا جائے۔ ہم کسی کو الزام کی بات نہیں ہے یا کسی کو کٹہرے میں کھڑے کرنے کی بات، بات یہ ہے کہ یہ جانیے آپ، 400 کروڑ کا جو یہ مشن تھا، بڑا جو پرائم منسٹر کا مشن تھا، بھائی کیا دقتیں ہوئی، کیوں نہیں سپرنکل اریگیشن آپریشنل ہو گئی، کیوں نہیں سیفران کی پیداوار میں بڑھوتری ہو گئی، کیوں نہیں اور علاقے لائے گئے، کیوں نہیں ریجوونیشن ہو گئی، ہو نہیں رہا ہے۔ اب سرکار یہ، مجھے لگتا ہے کہ یہ اگر کوشش کی جا رہی ہے کہ ریجوونیشن ہو جائے تو کہاں سے بیج لایا جائے گا؟ ہے ہی نہیں میسر۔ دیکھیے، پہلا پریاس ہونا چاہیے تھا بیج کے لیے ان کو ایسے فارمز بنانے چاہیے جہاں پر اچھی خاصی مقدار میں بیج ہو، تو اس کے بعد، لیکن ہوا نہیں۔ تو مل ملا کے سیفران مشن فیلئر مشن ہے۔ تو مجھے نہیں لگتا کہ جو کچھ اقدامات کیے جا رہے ہیں وہ صحیح سمت میں صحیح اقدامات نہیں ہیں۔ صاحب، ان کا کہنا ہے کہ جو سافران مشن ہے، سافران مشن پر بات کریں گے، یہ سرکار کے ساتھ یہ ٹچ میں ہیں، یہ چاہتے ہیں کہ جو بور ویلز بنائے گئے تھے اریگیشن کے لیے، وہ جلد از جلد فعال بنے تاکہ زعفران کو وقت پر پانی ملے۔ نیوز 18 کے لیے میں پامپور سے سعید منظور۔ نیوز 18 جموں کشمیر لداخ کِس یتھ گراؤنڈ زیرو رپورٹس منٛز بہٕ محمد تسکین تُہنٛدِس خدمتس منٛز حٲضِر۔ تہٕ أسۍ چھِ وٕنکیٚن سب ڈویژن بانہال کِس تحصیل کھڑی ہٕنٛدِس ترگام پنچایتس منٛز۔ أسۍ چھِ وٕنکیٚن پتنالا گامس منٛز اور یہِ گام چھُ واریاہن گامن پٮ۪ٹھ، لۄکٹٮ۪ن لۄکٹٮ۪ن موڑن پٮ۪ٹھ مشتمل اکھ بوٚڑ بحری پنچایتُک اکھ حصہٕ۔ اور ییٚتہِ یِم لُکھ چھِ، یِم ونان کہِ اَسہِ چھِ واریاہ بُنیٲدی سہوٗلیات یِم گژھٕنۍ آسن یتھ علاقس منٛز، تِم چھےٚ نہٕ۔ اگر مسائل تہٕ مسلہٕ ونو، کیٛاہ کیٛاہ مسلہٕ تہٕ مسائل چھِ تُہنٛدِس یتھ علاقس؟ یتھ حظ مسائل چھِ یِتھ پٲٹھۍ کہِ ییٚتہِ چھُ، اگر نلکہٕ دِتِکھ، مگر تِم حظ چھِ پیٚٹھی نلکہٕ بالکل۔ آبا چھُنہٕ واتان کٲنٛسہِ تہِ۔ نریگا اوس ییٚتہِ گۄڈٕ ترٛاوان، وۄنۍ نیوٗکھ سُہ کنسلٕے کٔرِتھ۔ وۄنۍ نہٕ کِہیٖنۍ۔ غریٖب غُربا ٲسۍ کران کُنہِ کٲم، وۄنۍ ژھُنُکھ سُہ تہِ بنٛدٕے کٔرِتھ۔ باقٕے سکوٗل چھِ وغیرہ چھِ، یِمن منٛز، یِمن چھِنہٕ یہِ ہسا یہِ اتھ توجہ دِوان، نہ چھُ اتھ منٛز کُنہِ تِمن باتھ روٗم، نہ چھُکھ کینٛہہ، سکوٗل تہِ چھِ بالکل خراب گٔمٕتۍ۔ تہٕ لہذا بچہِ پرِہن کُنہِ، سٹاف تہِ چھُنہٕ پوٗرٕ۔ پتہٕ روٗد بجلی ہُنٛد مسلہٕ، بجلی ییٚکیٛاہ تارٕ چھِ بِچھٲیِتھ ژۄپٲرۍ، مگر بِلہٕ چھِ نِوان روز۔ ہر وقتہٕ چھِ یِوان 500، 600 بِل نِوان، مگر پاورا چھُنہٕ کُنی تہِ۔ پول چھِنہٕ کِہیٖنۍ، پول چھِ زیادٕ لٔکرِ ہِنٛدی یٲتۍ پول، باقٕے یِم چھِ کُنہِ یہِ ہسا سڑکن پٮ۪ٹھ چھِ پول، باقٕے یِتھ کٲٹھۍ، مگر گامہٕ والٮ۪ن چھِ یہِ ہسا، گامہٕ والٮ۪ن چھِ صرف لٔکرِ یٲژ تِم پول۔ پرٛٲنۍ یِم واریاہ۔ پرٛٲنۍ یِم واریاہ، آ۔ لہذا تِمن گژھِ ہن پول یِنۍ دِنہٕ، تار گژھِ ہن تِمن دِنہٕ یِنۍ۔ پاور یی ہا سارنٕے، سہوٗلیت بنہِ ہا سارنٕے، مگر تہِ چھُنہٕ کینٛہہ تہِ۔ مسلہٕ حظ چھِ ییٚتہِ لگ بگ سٲری مسلہٕ، یِم أسۍ پتھ روٗدمٕتۍ چھِ ییٚتہِ۔ نریگا چھُنہٕ، عام طور چھِ ییٚتہِ موٚزوٗر طبقٕکۍ لُکھ، مُلازمت چھَنہٕ کینٛہہ، نریگا گوٚو ییٚتہِ ختم، باقٕے آبٕچ چھِ کَتھ، نلکہٕ اگر چھِ تہِ، آب چھُنہٕ کُنہِ۔ روٗد سوال سکوٗلن منٛز، بچہِ چھِ دوٗر دراز علاقو پٮ۪ٹھ یِوان، سٹافٕچ چھِ واریاہ کٔمی، سٹاف چھُنہٕ اَتہِ کینٛہہ، بچہِ لۄکٕٹۍ لۄکٕٹۍ بچہِ، باقٕے ییٚتہِ پٮ۪ٹھ یِم تحصیٖل کھڑی گژھان، ییٚتہِ زن 8-9 کِلوٗمیٖٹر، یِمن چھَنہٕ کانٛہہ بچن سہوٗلیت ییٚتہِ یِنٕچ گژھنٕچ، پیدل گاڑٮ۪ن ہٕنٛز، پیدل چھِ گژھان۔ ییٚلہِ زن تِہُنٛد یوٗنیفارم تہِ چھُنہٕ پرٛزناونہٕ یِوان تٔتۍ وٲتِتھ، ہے یہِ سکوٗل بچہِ چھا یا موٚزوٗر پیشہ۔ باقٕے حظ چھُ برفٲنی علاقہٕ، دوٗر دراز علاقہٕ، ییٚتہِ چھُ اَسہِ فُڈ سٹورُک، اَسہِ حظ گوٚژھ آسُن یَتھ یِم ژور پانٛژھ وارڈ چھِ، یَپور پَتہٕ تہِ گوٚژھ آسُن بیٛاکھ، اَسہِ چھُ کُملا فُڈ سٹور یُس زَن دوٗر پٮ۪وان چھُ۔ مسلہٕ چھِ سٲری یِتھَے پٲٹھۍ، کم از کم گوٚژھ یَتھ ایریاہَس کُن توجہ یُن دِنہٕ، تاکہِ أسۍ تہِ ٲسۍ حقدار، أسۍ تہِ ٲسۍ یہِ وۄمید تھاوان کہِ حکوٗمت ہسا سون تہِ بوزِ، اَسہِ کُن تہِ کَرِ نظر۔ أسۍ چھِ خۄداے سٕنٛدِس فضلَس پٮ۪ٹھ یَتھٕے اُمید منٛز کہِ ہے، ہو سکتا ہے دی ما اَسہِ کُن تہِ یور کانٛہہ تُہٕنٛدِ وساطتہٕ سۭتۍ نظر۔ اگر نریگاہٕچ کامہِ چھَنہٕ گژھنٕے تہٕ تعمیٖر و ترقی ہُنٛد تہِ تیٚلہِ سٹاپ سورُے، مطلب، رُکیومُت، تعمیٖر و ترقی چھا رُکیمٕژ کِنہٕ تعمیٖر و ترقی ہُنٛد؟ تعمیٖر ترقی چھِ بالکل رُکیمٕژ۔ ییٚتہِ چھِ 40 ڈپارٹمنٹ، 40 ڈپارٹمنٹن منٛز ووت نہٕ اَسہِ نِش وُنِس تام کانٛہہ فٲیدَے نہٕ، کانٛہہ مفاد، کوئی کچھ نہیں ہے۔ لہذا أسۍ چھِ کران وۄنۍ التجا، تُہۍ کٔرِو اکھ چیٖز، اَسہِ سڑک تہِ چھِ، یَتھ تہِ چھُنہٕ کانٛہہ بوٗجی، بجلی پول یِمن چھُنہٕ کانٛہہ بوٗجی، آب چھُ سُہ تہِ چھُنہٕ کانٛہہ بوٗجی، اَسہِ نِش نہ حظ چھُ کٕہٕنۍ سہوٗلیت واتان۔ بچہِ چھِ سٲنۍ، تِم گژھن ییٚتہِ پٮ۪ٹھ کھڑی، نہ چھُ گاڑِ ہُنٛد کانٛہہ بندوبست، نہ چھُ کانٛہہ چیٖز، بالکل حظ یورٕ چھُ ترٛٲوتھٕے علاقہٕ، یورٕ چھُنہٕ کانٛہہ شنوٲیی کران۔ اس لیے چھِ أسۍ کران یعنی التجا، اگر گورمنٹس سپدِ یتھ علاقس سُم تہِ کٔرِتھ کینٛہہ، تہٕ مہربٲنی کٔرِتھ کیٛاہ تام گژھِ ہا اَسہِ تہِ کانٛہہ سہوٗلیتا واتٕنۍ آبٕچ، بجلی ہٕنٛز، سٹورٕچ۔ سٹور تہِ حظ اَسہِ واریاہ دوٗر، کیٛازِ اَسہِ چھِ سٹور یَتھ جگہس، یَتھ چھِ ترٛےٚ لاکھ، ژور علاقہٕ ہیوٚر حظ، ییٚمہِ ہیوٚر۔ چھُنہٕ حظ؟ ناو حظ چھُ شیرمُڑا چھُ، نیلا چھُ، یَتھ حظ یہِ حظ کاتر باس چھُ، یَپٲرۍ چھِ کاونہِ وغیرہ یورٕ حظ، یَتھ حظ یہِ پُتنالا۔ تہٕ لہذا أسۍ چھِ واریاہ مجبوٗر اَتھ خٲطرٕ، اگر کٔرِو کینٛہہ مہربٲنی۔ أکِس علاقس منٛز اگر ونو، جل جیون مشنس کیٛاہ صورت حال چھِ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ تسکیٖن صٲبس مشکوٗر کہِ اَسہِ کھوٚت نہٕ 47 پٮ۪ٹھ یور کانٛہہ۔ لیکن اکھ کتھ چھِ، اگر أسۍ بجلی ڈپارٹمنٹن ہٕنٛز کتھ کرو، سُہ ایجوکیشنٕچ کتھ کرو، ہیلتھٕچ کرو، بلاکٕچ کرو، لیکن بلاکن دیُت، مگر بلاکن دیُت سُہ اتھٕ پٮ۪ٹھٕے لُکن۔ اَسہِ ٲسۍ 170 رۄپیہِ زینان سون غریٖب، وٕنکیٚنس گٔے 10 ؤری تمہِ روٚس۔ اگر تِم دِوان چھِ، سُہ چھُ ٹھیکہٕ در نِوان لچھس نی، سُہ دی 50,000 تٔمِس، 50 ییٚتہِ۔ جناب، سُہ چھُنہٕ کٲم وٲم بنان یورٕ کینٛہہ، کیٛازِ تٔمِس چھُ آسان، مےٚ چھُ بوٚرمُت ٹٮ۪نڈر۔ جناب، ییٚتہِ گٔے 10 ؤری، ییٚتہِ چھُنہٕ ییٚمیُک کانٛہہ تہِ فٲیدٕ یُس یہِ بلاکٕچ کٲم چھِ۔ ییٚلہِ نہٕ کٲنٛسہِ غریٖبس ہووُکھ، یوٚتن اوس اتھ 10 رۄپیہِ اوس زینان، کینٛہہ اوس نِوان، تیٖلہٕ بوتل اوس نِوان، یور نہ حظ روٗز کانٛہہ تہِ گُنجٲیش۔ یُس تہِ یہِ ڈپارٹمنٹ چھُ، یِم حظ چھِ تھٲومٕتۍ خٲلی یِم خمہٕ کھڑا کٔرِتھ۔ بجلی چھِ نِوان، یِم ہیلتھ، تِم تہِ چھِنہٕ یور دِوان توجہ کینٛہہ۔ تَتھ بعد چھِ ایجوکیشن تہٕ تِم تہِ چھِنہٕ دِوان یور کینٛہہ۔ ییٚتہِ ییٚلہِ کٔشیٖرِ منٛز چھِ مُفت بسہٕ، بانہال تحصیٖل، کھڑی تحصیٖلس منٛز تہِ تھٲیِن یِمن سانٮ۪ن غریٖبن۔ اَسہِ اگر یَس گڑن یِم الیکشنس چھِ آسان وٲتمٕتۍ، یِم چھِ دَپان سورُے کینٛہہ دِمو یِمن غریٖبن۔ یِس گڑن اَکہِ دۄہ شامس تِم ووٹ نِوان ہٮ۪تھ، بیٚیہِ دۄہ شامس چھِ دَپان تِم گٔژھِو سا تھانس۔ أسۍ نَے زانوٕے تۄہہِ۔ اگر کُنہِ گنٛدٕ نٲلی آسہِ، تَتٮ۪ن چھِ ژھٕنان یِم پایپہٕ لٲگِتھ۔ جناب، یَتھ چھُ کرورن بٔدٮ۪ن گوٚمُت نۄقصان۔ اگر أسۍ وَنو، وَنو کَس؟ وۄنۍ اگر تُہۍ مہربٲنی تہٕ مہربٲنی کٔرِو، تُہۍ واتنٲیِو اعلیٰ حُکامس پٮ۪ٹھ۔ جناب، یِمن گژھِ یُن تشخیٖص کِنۍ، یِمن گژھِ انٹرویو یُن ہٮ۪نہٕ، یِمن گژھِ برابر کٲم یی ہٮ۪نہٕ۔ یعنی لُکن خٲطرٕ چھُ صرف میٖڈیاہٕے اکھ سُہ مادھیم، اکھ سُہ ذٔریعہٕ یُس یِہٕنٛز کتھ حُکامن تام، حکوٗمتس تام واتنایہِ اور حکوٗمتس تہِ پزِ یِم دوٗر دراز علاقن منٛز یُس طبی سہوٗلیات چھنہٕ، سڑکہٕ چھنہٕ، سکوٗلن منٛز چھُنہٕ ٹیٖچِنٛگ سٹاف، سکوٗل عمارتن ہٕنٛز کٔمی چھےٚ، جل جیون مِشن یتھ منٛز کرورٕ ووٚد رۄپیہِ أکِس أکِس پنچایتس منٛز خرچہٕ یِوان کرنہٕ اور تمہِ باوجوٗد تہِ چھُ تِہُنٛد حالت یۄس چھےٚ سۄ چھےٚ ابتر اور لوٗکن چھُنہٕ وٕنِس تامَتھ چٮ۪نہٕ آب جل جیون مِشنٕکۍ تھرٛوٗ پتھ تھوٚمُت کینٛہہ۔ لُکن ہٕنٛز اپیل چھےٚ سرکارس کہِ یِم تہِ مسلو مسائل ییٚتہِ لُکن چھِ درپیش، تِم کٔرِو سا فوری طور حل اور تاکہِ یِہٕنٛز زندگی یۄس سۄ گژھِ آسان، یِم مُشکِل تہٕ مسائل یِم تُلان چھِ روزمرہٕچ زندگی منٛز، تمہِ منٛز گژھن یِم آزاد۔ بہٕ محمد تسکیٖن، نیوز 18 خٲطرٕ ترٛگام بانہال پٮ۪ٹھ۔ ناظریٖن آداب، تُہۍ چھِو نیوز 18 کٲشُر گراؤنڈ رپورٹ وٕچھان۔ بانڈی پورہ پٮ۪ٹھ چھُس بہٕ ساجد رسوٗل۔ أزکِس یَتھ گراؤنڈ رپورٹ کِس شُمارَس منٛز کَرو أسۍ کَتھ گورنمنٹ سکوٗلَن منٛز حوالہٕ تعلیٖمی معیار کِتھ پٲٹھۍ ہٮ۪کو بہتر بنٲیِتھ گورنمنٹ سکوٗلَس منٛز۔ اَتھ سلسلس منٛز چھِ ایجوکیشن ڈپارٹمنٹ چہِ کٔیہِ یا پہل، مُختٔلِف انِشیٹِوز تُلنہٕ آمٕتۍ، یَتھ منٛز ساروی کھۄتہٕ اہم کمپوننٹ چھُ NEP یَس انڈر یُس ٹیٖچر پیرنٹ میٖٹ وۄنۍ آرگنایز کران چھِ سکوٗلَن منٛز۔ یِتھَے پٲٹھۍ چھِ آز ترٛگام ہاے سکوٗلَس منٛز اَکہِ بَڑِ ٹیٖچر پیرنٹ میٖٹِنٛگ ہُنٛد انعقاد آمُت کرنہٕ۔ ؤلِو، مُختٔلِف سٹیک ہولڈرن سۭتۍ کرو أسۍ کَتھ، چاہے ٹیٖچرز چھِ، چاہے پیرنٹس چھِ، کہِ کلیکٹِولی کِتھ پٲٹھۍ ہٮ۪کو تعلیٖمی معیار سکوٗلَن منٛز بہتر کٔرِتھ۔ وٕچھو حظ گۄڈَے علم یُس زَن چھُ، علم چھُ اَکھ نوٗر اَکھ۔ پروردگارِ عالم ییٚمہِ سٕنٛدِس دِلَس منٛز یَژھان چھِ یہِ ترٛاوُن، تٔمۍ سٕنٛدِس دِلَس منٛز چھِ یَژھان۔ البتہ سُہ دِل گژھِ پانہٕ تہِ آسُن اَمہِ خٲطرٕ آمادٕ۔ البتہ یہِ کہِ یِم زَن سکوٗلَن منٛز اَمہِ قٕسمٕکۍ پروگرام چھِ گژھان، یِم تعلیٖمی پروگرام چھِ گژھان، خاص کر کینٛژھو ؤرِیو پٮ۪ٹھ لٔگۍ یِم زیادٕ زیادٕ گژھنہِ، یہِ چھِ تعلیٖم خٲطرٕ واریاہ بہتریٖن چھِ حظ یہِ۔ اَتھ سۭتۍ سۭتۍ چھِ مےٚ اَکھ گُزٲرِش اَکھ، یِم زَن اساتذہ کرام چھِنہٕ حظ آسان، یہِ کہِ پرٛانہِ زمانہٕ، بہٕ وَنہٕ پنٛنہِ زمانہٕ وَنہٕ بہٕ، پرٛون زمانہٕ کہِ 10 ؤری برٛونٛہہ، 15 ؤری برٛونٛہہ، یہِ کہِ اُستاد سُنٛد اوس آسان اَکھ حیا اوس آسان، اُستاد سٕنٛز اوس آسان اَکھ مِثال سُہ روب اوس آسان اُستاد سُنٛد۔ أزکِس زمانَس منٛز چھُنہٕ سُہ یِوان لَبنہٕ کِہیٖنۍ۔ اَکھ عجیٖب قٕسٕم یُس زَن وٕنکیٚس گوٚو سٲنِس معاشرَس منٛز، سُہ گوٚو معموٗلی چھُ اُستاد تُلان لوٗر کٲنٛسہِ بَچَس پٮ۪ٹھ، آسان شورِ شَرِ چھِ وۄتھان سوشَل میٖڈیاہَس پٮ۪ٹھ۔ حالانکہِ اَتھ ٲسۍ برٛونٛہہ وَنان، یُس یہِ لوٗر، یہِ چھِ عقل نُما أمِس بَچہٕ سٕنٛدِ خٲطرٕ حظ۔ کاش اگر حقیٖقتَس منٛز اساتذہ کرام گۄڈٕ پَنُن مقام سَمجھان سۭتۍ سۭتۍ اور پنٛنہِ اَتھ وَننَس سۭتۍ سۭتۍ پانہٕ آسان اَتھ پٮ۪ٹھ عمل کران آسہِ ہا، یہِ روزِ ہا واریاہ بہتر سانہِ معاشرٕ خٲطرٕ۔ اَمہِ سۭتۍ ہیٚکہِ ہا أمِس بَچہٕ سُنٛد سُہ رُجحان تہِ بٔڑِتھ، تعلیٖمی معیار تہِ ہیٚکہِ ہا أمۍ سُنٛد واریاہ تھوٚد گٔژھِتھ۔ ہاں، یِم زَن یِم پروگرام وٕنکیٚس گژھان چھِ، یِم چھِ حقیٖقتَس منٛز واریاہ اَصٕل حظ۔ خاص کر پیرنٹس اَتھ منٛز، یہِ تہِ چھِ اَکھ اثر اَکھ، تاکہِ یِمَن تام تہِ واتہِ اَکھ میسیج اَکھ، یہِ کہِ نہ حظ، تۄہہِ تہِ کیٛاہ ذِمہٕ دٲری چھِ۔ سورُے ہیٚکہِ نہٕ اُستاد کٔرِتھ کِہیٖنۍ، کیٛازِ أکِس بَچہٕ سُنٛد گۄڈٕنیُک اُستاد چھُ آسان گَرَس منٛز مول موج چھُ آسان حظ۔ ییٚلہِ مول موج پَنٕنۍ ذِمہٕ دٲری صحیح پٲٹھۍ نِبھاوِ نہ حظ، پَتہٕ ہیٚکہِ أمِس اُستاد تہِ اور یِم زَن پروگرام گژھان چھِ وٕنکیٚس سکوٗلَن منٛز، تعلیٖمی مثال پروگرام گژھان چھِ، یِم ہٮ۪کَن پَتہٕ أمِس بَچَس صحیح اثر کٔرِتھ، بَچَس صحیح اثر گٔژھِتھ، اَکھ معاشرٕ ہیٚکہِ، بہتریٖن علمی معاشرٕ ہیٚکہِ تَمہِ ساتہٕ بارسَس یِتھ حظ۔ لہذا بیٚیہِ کَرٕ بہٕ اَکہِ لَٹہِ عرض یہِ کہِ ییٚمہِ قٕسمٕکۍ پروگرام بحال کَرٕنۍ سکوٗلَن ہٕنٛدِ طرفہٕ، یہِ چھُ واریاہ کیٛاہ چھِ یہِ اَصٕل۔ اِنشاء اللہ آیِندٕ آسہِ اَمیُک رِزَلٹ تہِ آسہِ واریاہ بہتر آسہِ۔ تُہُنٛد شُکریہ۔ یُس یہِ حظ یہِ یِتھۍ پروگرام چھِ، مثلاً یہِ ماس PTA چھُ یَتھ ہاے سکوٗل ترٛگامَس منٛز گژھان یا اوٚوَر آل چھُ وٕنکیٚن سٲرسٕے UTیَس منٛز گژھان، یہِ چھُ اَکھ اِنتِہٲیی اَصٕل سٹیپ، تِکیٛازِ تۄہہِ کٔرٕو تعلیٖمی معیارٕچ کَتھ۔ تعلیٖمی معیار چھُ، تُہۍ تہِ ٲسِو وٕچھان پٔتمیو کینٛژھو ؤریو پٮ۪ٹھ بہتری کُن لمان، مگر پرٛٮ۪تھ ساتہٕ چھِ آسان مزیٖد بہتری ہٕنٛز گُنجٲیِش۔ یَتھ سکوٗلَس منٛز أسۍ وٕنکیٚن چھِ، ہاے سکوٗل ترٛگام، ییٚتہِ تہِ چھُ تعلیٖمی معیار پٔتمہِ نِش واریاہ اَصٕل گوٚمُت۔ تَمیُک بوٚڑ بارٕ ثبوٗت چھُ ییٚتہِ کہِ پٔتمِس ؤریَس منٛز اوس ییٚتہِ 90% رِزَلٹ درٛامُت، بورڈ رِزَلٹ، یعنی میٹرِکَس۔ تہٕ مگر تَمہِ باوجوٗد کوٗتاہ تہِ ترقی آسہِ، آیڈِیَل سُچویشَن چھَنہٕ یِوان زٕہٕنۍ، پرٛٮ۪تھ ساتہٕ چھِ بہتری ہٕنٛز گُنجٲیِش روزان۔ اَتھ منٛز چھُ ساروی کھۄتہٕ بوٚڑ چیٖز یہِ حظ یہِ، یُس یہِ پیرَنٹ اِنوالو کَرٕنۍ، کٔمنِٹی اِنوالو کَرٕنۍ، تِکیٛازِ نارمٔلی چھِ أسۍ وٕچھان زِ سُہ اگر 24 گھنٹہٕ چھُ دۄہ تہٕ راتھ، اَکھ دۄہ چھُ 24 گھنٹہٕ، اَتھ منٛز چھُ 5-6 گھنٹَن یہِ بَچہٕ آسان سکوٗلَس منٛز، أمِس چھِ باقٕے 16 گھنٹہٕ یا 18 گھنٹہٕ گَرَس منٛز گُزران۔ تہٕ یِمَن 18 گھنٹَن چھُ آسان یہِ پیرَنٹ سٕنٛزِ نگرٲنی منٛز۔ اس لیے پیرَنٹ اگر ایجوکیٹ یِن کرنہٕ باضٲبطہٕ پٲٹھۍ، تہٕ نمبر اَکھ۔ نمبر زٕ، دوٚیِم چیٖز، ایجوکیشن چھِ پیرَنٹَن ییٚمہِ لحاظ دِنۍ، سو آز چھُنہٕ سُہ صرف مارکس تہٕ مارکس تہٕ مارکسَن ہٕنٛز ٹرٛینڈ کینٛہہ، بلکہِ یُس NEP 2020 چھُ، تَمہِ حساب چھُ کمپِٹنسی بیسڈ ایجوکیشن، یعنی تگان کیٛاہ چھُ بَچَس۔ اَکھ گوٚو، یِتھ کٔنۍ چھِ أسۍ نارمٔلی وٕچھان زِ أکِس بَچَس چھُ 100 منٛز 100 مارکس یِوان، مثلاً میتھمیٹکسَس یا کُنہِ سبجکٹَس، پَتہٕ یُتھُے پرٛیکٹِکلی سُہ فیٖلڈَس منٛز یِوان چھُ، تٔمِس چھُنہٕ تَگٲنی پرٛیکٹِکلی۔ یہِ چیٖز چھُ مدِ نظر تھاوُن، یہِ کَتھ چھِ پیرَنٹَن سَمجھاوٕنۍ، اَمہِ خٲطرٕ چھِ یِتھۍ پروگرام ضروٗری تہٕ اِنشاء اللہ المستعان یِم چیٖز کَرَن تعلیٖمی معیارَس واریاہ بہتر۔ ناظریٖن، أسۍ ٲسۍ کران مُختٔلِف سٹیک ہولڈرن سۭتۍ کَتھ، چاہے اَتھ منٛز ٹیٖچر ٲسۍ یا پیرنٹ ٲسۍ۔ یِہُنٛد وَنُن چھُ کہِ ییٚمہِ ساتہٕ تمام سٹیک ہولڈرز ذِمہٕ دٲری نِن، یعنی بَچہٕ چھُ سکوٗلَس منٛز آسان، تَتہِ چھِ تٔمِس اَصٕل کِیَر میلان، ٹیٖچر چھِ پَرناوان، باقٕے یِم NEPیَس اَنڈَر یِم تہِ گایِڈ لاینٕز چھِ یا پیڈاگاجی منٛز یِم اصوٗل و ضوٲبط چھِ، تَتھ تحت چھِ تِمَن تعلیٖم یِوان دِنہٕ۔ مگر ساروی کھۄتہٕ بَچہٕ ییٚلہِ سکوٗل منٛز گَرٕ واتان چھُ، مگر پیرنٹل کِیَر تہِ چھُ ضروٗری، تاکہِ مول موج یا باقٕے کٔمنِٹی منٛز یُس تٕہٕنٛز صحبت چھِ، تِہُنٛد سٔرکَل چھُ، سُہ کیُتھ گژھِ آسُن، پیرنٹن پٮ۪ٹھ کیٛاہ ذِمہٕ دٲری چھِ، اَتھ پٮ۪ٹھ آو زور دِنہٕ۔ تہٕ یِمو کوٚر یہِ کَتھ کہِ یِمو دیُت یہِ مشورٕ کہِ ییٚمہِ ساتہٕ ٹیٖچٲرٕس، پیرنٹس کلیکٹِولی ذِمہٕ دٲری نِن، تعلیٖمی معیار ہیٚکہِ سکوٗلن منٛز بہتر سپدِتھ۔ نیٹ ورک 18 خٲطرٕ بانڈی پورہ پٮ۪ٹھ ساجد رسوٗل۔